شفاعت اگرچہ برحق چھِ اور میں کہا کرتا ہوں کہ نبی پاک علیہ الصلوۃ والسلام ہٕنٛز شکایت تہِ چھِ برحق۔ اور شکایت کیٛاہ چھِ؟ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ تِم مٲلۍ تہِ بوٗزِو، تِم بٲے تہِ بوٗزِو، تِم زِٹھۍ تہِ بوٗزِو، تِم کٲنٛسہِ تہِ بوٗزِو۔ ییٚمہِ ساتہٕ رسول اللہ علیہ الصلوۃ والسلام یہِ کتھ فرماوان وٲلۍ آسن، وقال الرسول یا رب، کہ رسول پاک علیہ الصلوۃ والسلام یِم فرمائن، عرض کرن، یا اللہ، وقال الرسول، ونن اللہ نبی پاک صٲب فرمائن، اے میانہِ خداے، یا ربی، ان قومی، ییٚمہِ حض بے شک یِم میانہِ قومن، اتخذوا القرآن مهجورا، یِمو چھُ یہِ قرآن کریم پس پُشت ترٛوومُت، یِمو چھُنہٕ یتھ قرآن کریمس پرٛژھمُت۔ یِم چھِنہٕ قرآن کریمس پرٛژھمُت۔ پنٕنۍ فٲصلہٕ گاران، پنٕنۍ تجارت، پنٕنۍ معاملات گاران سۭتۍ۔ کانٛہہ سُہ سون معاملہٕ چھُنہٕ، یُس معاملہٕ أسۍ کتھ پرٛژھاو، یُس معاملہٕ أسۍ شریعتس پرٛژھاو، یُس أسۍ دیٖنس پرٛژھاو۔ ییٚمہِ ساتہٕ اَسہِ یِم معاملہٕ یِوان چھِ، اَمہِ ساتہٕ چھِنہٕ أسۍ شریعتس پرٛژھن وٲلۍ آسان۔ حرام چھُنہٕ اَمے یوت وَتہِ یِوان کینٛہہ۔ أسۍ دَپو، ییٚمۍ حض کوٚر أمِس پٮ۪ٹھ ظُلم، وۄنۍ چھُ کانٛہہ شراب چٮ۪وان، اَمہِ یوت حض چھُ، أمۍ حض چھُ حرام چوٚمُت، أمۍ حض چھُ حرام کھیوٚمُت۔ ییٚمۍ شخصن، أسۍ چھِ وَنان، ییٚمۍ شخصن بدوِ صلاح برونٛہہ، یعنی وُنہِ چھُنہٕ ڈوٗنۍ کُلٮ۪ن چھَنہٕ وُنہِ پھِرنہِ تہِ درٛامژٕے، أمۍ چھُ ڈوٗنۍ کُلٮ۪ن ہٕنٛز کُجہِ تہِ ژھٕنمٕژ، کٕنِتھ چھِ أمۍ ژھٕنمٕژ۔ اور أمۍ چھُ توکل، یہِ چھُ کٲشُر توکل کران۔ اگر أمۍ یہِ بیع کٔر، شریعت چھُنہٕ اَتھ بیعٕے مانان، دَپان یہِ چھِ بیع باطل، یہِ چھِ ناجٲیز یہِ بیع، یہِ چھِ حرام یہِ بیع۔ یُس أمۍ یَتھ پٮ۪ٹھ پونٛسہٕ روٚٹ، یہِ پونٛسہٕ کَتہِ چھُ حلال؟ یہِ کَتھ صوٗرتَس منٛز چھُ جٲیز؟ گوٚو ییٚمہِ ساتہٕ سٲنۍ معاملات یہِ تہِ پرٛژھ نہٕ شریعتس، ییٚمہِ ساتہٕ سٲنۍ یہِ ہسا یہِ معاملاتو پتہٕ سٲنۍ اخلاقیات یِم تہِ پرٛژھ نہٕ شریعتس، سانہِ معاشرت یہِ تہِ پرٛژھ نہٕ اَسہِ دیٖنس، اور ییٚمہِ ساتہٕ نہٕ یِم چیٖز اَسہِ دیٖنس تہٕ شریعتس پرٛژھ، مےٚ دٔپتو، سانہِ ژھٮ۪ڈوٕے نٮ۪مازو سۭتۍ واتو کوٚت أسۍ؟ نٮ۪ماز گٔژھ سۄ آسٕنۍ، یۄس نٮ۪ماز کیٛاہ چھےٚ؟ تنہا عن الفحشاء والمنکر، یۄس یِمو منکراتو نِش رُکاوَن واجِنۍ آسہِ ہا، یۄس یِمو غلط کامیو نِش رُکاوَن واجِنۍ آسہِ ہے۔ لہذا چھُ میانہِ طرفہٕ عرض داشت یِہوٚے، اگر یُس یہِ دۄہ کھۄتہٕ دۄہ یُس یہِ بڑان چھُ، ریشو چھُ بڑان، ییٚمہِ طلاقُک ریشو چھُ بڑان، اور 10-10 ؤرین چھِ مسلہٕ پٮ۪وان، یِمن سرکٲرۍ کورٹن منٛز پٮ۪وان، مگر مُسلمان چھُنہٕ کُنہِ اَندٕ شادس واتنٕے۔ پگاہ ییٚمہِ ساتہٕ فٲصلہٕ تہِ چھُ یِوان، سُہ تہِ چھُ گژھان أمِس دیٖنس تہٕ شریعتس خلاف، سُہ تہِ چھُنہٕ أہنٛدِس شریعتس مُطٲبِق آسانٕے۔ یہِ چھُ تَمہِ ساتہٕ تہِ پنُن پان گۄناہس منٛز گیٖر تہٕ گۄناہس منٛز مُلوث آسان۔ لہذا چھُ میانہِ طرفہٕ عرض داشت کرنٕچ کوٗشِش، یِمن تہِ ییٚتٮ۪س یِتھۍ معاملات چھِ، گٔژھِو، کٔرِو قرآنس کُن رجوع، کٔرِو شریعتس کُن رجوع، پرٛژھِو قرآنِ کریٖمس، پرٛژھِو نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِس سُنتس، اور ییٚمہِ ساتہٕ أسۍ نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِس سُنتس کُن اور قرآنس کُن رجوع کرو، اکھ گژھِ صحیح مسائلن پٮ۪ٹھ عمل، اکھ گژھِ صحیح مسائلن پٮ۪ٹھ عمل، اور دوٚیِم چیٖز ہیٚکہِ سون آخرت تہِ بہتر بٔنِتھ اور سون دُنیا تہِ ہیٚکہِ بہتر بٔنِتھ، اگر اَسہِ یِمن معاملاتن منٛز پوٗرٕ رجوع کوٚر کتھ کُن؟ قرآنِ کریٖمس کُن۔